اَسہِ چھُ بُتھِ اکھ عظیٖم عبادت یِنہٕ واجِنۍ۔ کیٛاہ چھِ یِنہٕ واجِنۍ؟ عظیٖم عبادت، قۄربٲنی، یَتھ مُتعلِق رسول اللہ علیہ الصلوۃ فرموو، قۄربٲنی ہٕنٛدٮ۪ن ترٛٮ۪ن دۄہن منٛز فرضو پتہٕ یِم عبادات چھِ، نوافل، اختیٲری، غٲر اختیٲری، اختیٲری عبادت، تِمو عباداتو منٛز چھُ ساروی کھۄتہٕ بہتریٖن عبادت قۄربٲنی کرٕنۍ۔ قۄربان چھُ جانور گژھان، مگر مومنس چھُنہٕ تیٚلہِ تہِ تقویٰ حٲصِل گژھان۔ وۄنۍ چھُو تۄہہِ علماء نِش بوٗزِو تُہۍ مسلہٕ مسٲیِل، یِم حضرات قۄربٲنی ہٕنٛدۍ مسٲیِل زاننٕچ کوٗشِش چھِ کران۔ اَڑٮ۪ن چھُ ذوق پرنُک آسان، اخبار تہِ خبر کۭتیٛاہ پران، چھِنہ ناول تہِ خبر کۭتیٛاہ پران، ژھٕنان پنُن ایمان تہٕ حیا برباد کٔرِتھ۔ یہِ چھُ اَسہِ یور اکھ عظیٖم ہستی یِنہٕ واجِنۍ، مولانا مفتی محمد اسحاق نازکی قاسمی دامت برکاتہم العالیہ، یِہُنٛد لاسٹُک بیان آسہِ۔ یِمو اوٚن بانڈی پور پٮ۪ٹھ تشریٖف۔ اللہ تعالیٰ کٔرِنکھ قدمن مدد۔ تِم چھِ واریاہن کِتابن ہٕنٛدۍ مُصنف، تقریباً چھِ 200 کِتابن ہٕنٛدۍ تِم مُصنف لیکھان۔ مگر ییٚلہِ تُہۍ برونٛٹھ کُن یِیِو، تۄہہِ دَپِو شاید ما چھُ سٲنۍ پٲٹھی کانٛہہ نفرا۔ تقویٰ، عاجزی، انکسٲری، اللہ پاکن چھےٚ قلمس بڑٕ اکھ حرکت دِژمٕژ۔ یتھ کِتابہِ چھُ ناو خضرِ راہ اور نقوشِ پا۔ بظٲہِر چھُ ناو بڑٕ عجیٖب، مگر یتھ منٛز چھُ حضرت قۄربٲنی ہٕنٛدۍ مسٲیِل بیان کران، بیٚیہِ عقیٖقٕکۍ مسٲیِل بیان کران۔ یِمو چھِ کِتاب نیٚبرٕ کنہِ تھٲومٕژ، کٕمو تام سۭتۍ۔ اتھ چھِ ہدیہِ یِمو تھٲومٕژ صرف 50 رۄپیہِ۔ کٔژ رۄپیہِ؟ حالانکہ یہِ چھِ 120 صفہٕ۔ کٔژ؟ اگر بہٕ بُک سیلر آسہٕ، اگر اَسہِ سکوٗلٕچ کِتاب یہِ آسہِ 120 پیج، سۄ گژھِ تقریباً 400 کِتاب۔ گژھان چھا؟ بیٚیہِ چھُنہٕ سکوٗل کِتابن یُتھ کاغذ مضبوٗط آسان، تَتھ چھَنہٕ ریفرنس آسان، تَتھ چھُ آرٹِکل لیکھُن، مضموٗن لیکھُن، گرٛاف ترٛاوٕنۍ، باقٕے چیٖز، یُتُے چھُ تَتھ آسان۔ مگر یَتھ چھِ پٮ۪وان یہِ کِتاب آسہِ ساسن کِتابن مُطالعہ کٔرۍ کٔرۍ آسہِ یہِ کِتاب منٛز تیار گٔمٕژ۔ دۄہ راتھ ژھٕنُن پتہٕ کاپی پیسٹ نہٕ کینٛہہ، قلمی محنت، گۄڈٕ لیکھِو کاغذن، پتہٕ گوٚو یہِ کمپوز کرُن، تمہِ پتہٕ املا بٲزی، باقٕے چیٖز، ساسن کِتابن مُطالعہ کٔرِتھ یِمو چھُ تھوٚومُت اتھ کُتُے قۭمتھ، 50 رۄپیہِ۔ مےٚ باسان تۄہہِ چھُو نہٕ ٹرینہِ کٲنٛسہِ کھسُن، کیٛاہ ما چھُو کھسُن؟ بیٚیہِ بٔستی منٛز تہِ چھُنہٕ تۄہہِ کٲنٛسہِ گژھُن، تۄہہِ پیٚیہِ نہٕ کِراے ہٕنٛز تہِ ضروٗرت۔ بہٕ تھاوٕ انشاءاللہ اُمید، ییٚمہِ بٔستی تہٕ ییٚمہِ مجلسہِ ہُنٛد ہر کانٛہہ نفر گژھِ یَتھ کِتابہِ انشاءاللہ ہٮ۪نٕچ کوٗشِش کَرُن۔ کَروا انشاءاللہ؟ کۭتِس؟ 50 رۄپیہِ۔ بہٕ تہِ نِمہٕ انشاءاللہ اَکھ کِتاب، نِمہٕ بہٕ تہٕ تُہۍ تہِ نِزیو انشاءاللہ۔ وعدٕ کوٚروٕ نا؟ اگر وعدٕ پھُٹرووُ، 1000 رۄپیہِ چھُ جُرمانہٕ۔ گوٚو پَتہٕ 1050۔ لہذا 50 خرچٲیِو، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دستگیٖری۔